se vonnam pushra zatas thaj kadas kar jal jal moya mai ber ber nadas thaj kadas kar jal jal mai se vonnam pushra zatas thaj kadas kar jal jal moya mai ber ber nadas thaj kadas بالله من الشیطان الرجیم بسم الله الرحمن الرحیم اساس نو پرویز احمد اساس روزا کیتاما شیری نارواز پارکنیش پر سکنیش اس گئی اس 10-15 دوز لیٹ وجہ کی رود وجہ از رود یہ کہ رودر دے از لوجن یت یت از لوجن رودر دے از از گو مے واسا یوس وری بنیا وندے اس وندس مز گو تبدیل نہ تو از 6 جون از چلا از آز چھِ مسا مسا مےٚ باسان گۄڈنِکۍ دۄہ وٕنکیٚنَس تاف حظ راتُک تامَتھ اوس کَنٹِنیوٗ حظ روٗد لوٗکو یِمو بِچاریو گۄڈٮ۪تھ تھل ترٛایہِ تہٕ سۄ حظ گٔے پھیلٕے پَتہٕ پیٚیہِ اَڑٮ۪ن ترٛاوٕنۍ دُبارٕ وٕنۍ چھِ أڑۍ حظ پرٛاران دَپان یہِ تھل ییٚلہِ گژھِ تیار تَتھ لَگَن وٕنۍ 10 دۄہ حظ بیٚیہِ تیٖتِس کالَس حِسابَن مۄکلے سانہِ طرفہٕ زٔمیٖندٲری حظ وۄنۍ یِمو لٲج یِمَن کَرن پَروَردِگار بَرکَت حظ تہٕ تِمو حظ آے تِم آے تِمو ووٚن اٮ۪گرِ اَتھ چھٔکِو ڈیتھیٖن ڈیتھیٖن سۭتۍ آے پَتہٕ اَتھ سبزی پَبزِ تہٕ تھوڑا بہت گٔے سَبٕز تہٕ أسۍ چھِ وٕنکٮ۪ن ہٮ۪کان یہِ بَڑٕ مُشکِل سۭتۍ یِوان بَڑٕ مُشکِل سۭتۍ چھِ أسۍ برابٔری کَران یُس أسۍ لاگان ٲسۍ 8-10 کُلۍ آز چھِ لاگان أسۍ 4 کُلۍ صِرف برابٔری کَرنٕچ کوٗشِش کَران آ رُت سۭتۍ رُتسٕے بٲرِش سۭتۍ بٲرِش بٲرِش سۭتۍ گٔے تھل بِلکُل ختم ڈوٹھ یُس پیوٚو تَمہِ ساتہٕ گٔے ختم تَمہِ ساتہٕ گوٚو ماینَس ٹیمپریچَر ییٚتہِ یہِ چھُ تھوڑا ٹھنٛڈٕ ایریا یَتھ منٛز چھِ زیادٕ پرٛابلِم گژھان ییٚتہِ گوٚو یہِ سورُے تقریٖباً علاقہٕ نارواسٕے ٲس یہِ ٲس پرٛابلِم زَبردست پرٛابلِم وۄنۍ چھُ اللہ تعالیٰ زانان کیٛاہ ہٮ۪کو وَنُن مُجِد مُجہِ تہِ چھِ یَتھ چَلٲنۍ راتھ پیوٚو کیٛاہ اوڈی اوڈی وٕچھو کیٛاہ اوس طوٗفان پیوٚو راتھ اوڈی تہِ گوٚو راتھ وۄنۍ چھُ اللہ تعالیٰ زانان کیٛاہ کَرِ چھِ تٔمۍ سٕنٛدِ اَتھَس منٛز